أمۍ سُنٛد ممبر، یہِ اوس نہٕ صرف ممبر، یہِ اوس میدانِ کارزار۔ یہِ اوس کم کم نیزٕ، کم کم تیٖر پننِس سیٖنس رٹان، ییٚتہِ یِم حملہٕ ٲسۍ گژھان۔ سُہ عزادٲری ٲسۍتن، سُہ فقہ ٲسۍتن، سُہ تاریخ ٲسۍتن، سُہ حسب و نسبُک معاملہٕ ٲسۍتن، یِم یِم حملہٕ گٔے، تِمن دور سیٖنہٕ آغہٕ صٲبن، علامہ آغا سید باقر۔ وٕنکیٚس چھُ سوگوار گۄڈٕ فاطمہ زہرا، علی مرتضیٰ، ذوات مقدسہ، بیٚیہِ امام موسیٰ کاظم۔ آغہٕ صٲب، یہِ اوس نہٕ صرف اکھ شخص کینٛہہ، یہِ ٲس علمی، ادبی، تبلیغی، قلمی، فقہی تحریک اکھ۔ آغہٕ صٲب اوس نہٕ صرف اکھ شخص اکھ، یہِ اوس پان پانس منٛز اکھ حوزہ علمیہ، یُس نہٕ اسہِ فکرے توٚر۔ وۄنۍ ترِ بہٕ فکرِ کُس روو۔ وۄنۍ وِزِ وِزِ تریو فکرِ کُس روو۔ وۄنۍ وِزِ وِزِ تریو فکرِ اَسہِ کیٛاہ گوٚو، اَسہِ کُس روو۔ مگر وۄنۍ چھِ باقٕے جایہِ واریاہ، مےٚ دِیِو وۄنۍ صرف اکھ مصرع۔ جدس امام موسیٰ کاظم علیہ السلام یاد کٔرِتھ دوٚپُس، آغہٕ صٲب، چٲنِس جنازس پٮ۪ٹھ کرو چون جد امام موسیٰ کاظم یاد۔